السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شِیر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز چھُ اَسہِ رُہَن، مَٹر تہٕ پرٛان رُوُن۔ تُہۍ وٕچھزیو ویٖڈیو اینڈَس تام، اِنشاء اللہ لَگہِ یَتھ ویٖڈیوَس منٛز مَزٕ۔ پَنُن فیٖڈبیک کٔرۍزیو اَسہِ ضروٗر شِیر۔ زٔمیٖن چھُ اَسہِ تھوٚومُت تُلِتھ، یہِ کَرون أسۍ تھوڑا وۄنۍ ٹھیٖک۔ اَمہِ پَتہٕ رُوو أسۍ رُہَن اَتھ۔ رُہنَس چھِ اَسہِ گۄڈٕنٮ۪تھٕے الگ پھٔلۍ تھٲومٕتۍ کٔڑِتھ۔ یہِ چھُ آسان یِتھ پٲٹھۍ اکھ اکھ پھوٚل رُوُن۔ ییٚمہِ سایڈٕ چھِ اَسہِ اَتھ بیٖر بَناوٕنۍ۔ وۄنۍ بَناوو أسۍ یِم چَمنہٕ اَتھ، اَمہِ پَتہٕ رُوو أسۍ یہِ رُہَن اَتھ۔ اَتھ بَنایہِ اَسہِ لٲنہٕ، یِمنٕے لٲنَن منٛز چھِ أسۍ وۄنۍ رُہَن رُوان۔ رُہَن مۄکلو اَسہِ رُوِتھ، وۄنۍ پھِرو أسۍ یہِ میٚژ اَتھ پٮ۪ٹھ یِتھ پٲٹھۍ۔ رُہَن مۄکلو اَسہِ رُوِتھ، وٕنۍ چھُ اَسہِ یہِ پرٛان رُوُن۔ یہِ تھوٚو اَسہِ ڈوٗر اَصٕل پٲٹھۍ شیٖرِتھ، بیرٕ تھایہِ اَسہِ اَتھ بَنٲیِتھ۔ وٕنۍ چھُ اَسہِ یہِ رُوُن یہِ پرٛان۔ پرٛان مۄکلو اَسہِ رُوِتھ، وٕنۍ وَوو أسۍ یَتھ ڈوٗرِس مَٹر۔ یہِ مَٹر چھُ اَسہِ بٕلاک پٮ۪ٹھ اوٚنمُت۔ یہِ وَوو أسۍ اَتھ بسم اللہ کٔرِتھ۔ بسم اللہ۔ سٮ۪ٹھاہ ہیٚچھُ چھُنہ مَٹر۔ وۄنۍ ژھٕنو أسۍ یہِ رَلٲوِتھ۔ تَلَے تَل ژھٕنُن۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نٮ۪کٕسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔